مےٚ چھُ ناو اعجاز احمد میٖر، أسۍ چھِ روزان برنبُک نِظامپورہ. اَسہِ آیہِ راتہٕ پٮ۪ٹھ مکانَس سلایڈ آیہِ، یَتھ برعکس کہِ تُہۍ چھِو وٕچھان یہِ چھُ واریاہ ڈینجرَس منٛز. اَسہِ کٔڑ یَتھ منٛز چیٖز ویٖز کٔڑ اَسہِ تیار پٮ۪نَس، تہٕ أسۍ چھِ محکمے حکوٗمتَس چھِ أسۍ گُزٲرِش کَران کہِ اَسہِ کٔرِو کینٛہہ نَتہٕ کینٛہہ ہیٚلٕپ کٔرِو اَسہِ، کیٛازِکہِ یہِ چھُ تیار نیرنَس. تُہۍ وٕچھِو راتھ 2 بجہِ پٮ۪ٹھ چھِ یہِ درٛامُت، وٕنکٮ۪س چھِ یہِ خطرناک ریڈ زونَس منٛز چھِ یہِ. مال وال یہِ تہِ چھِ اَسہِ خطرَس منٛز، اَسہِ چھِنہٕ بیٚیہِ اَمہِ وَرٲے کٕہٕنۍ تہِ وٕنکٮ۪س سُہ پاسِبٕل ییٚتٮ۪تھ أسۍ پَنُن مال وال تھاوو. أسۍ چھِ رِکویسٹ کَران کہِ اَسہِ کٔرۍ تو ہیٚلٕپ. ٹھیٖک ہے کاتو، أسۍ چھِ نِظام پورہ برنبُک روزان کہِ راتھ پٮ۪ٹھ اَسہِ گٔے راتھ 24 گٲنٛٹہٕ گٔے راتھ پٮ۪ٹھ اَسہِ ییٚتٮ۪تھ مان ژٕ یِتھ کٔنۍ. اَسہِ چھُ سورُے کینٛہہ مال وال، أسۍ ٲسۍ راتَس نیٚبرٕ کَنۍ کہِ یہِ أسۍ ہیٚکہِ نہٕ راتَس کینٛہہ نہ کٔر اَسہِ نِندٕر نہ کٔرِتھ کینٛہہ. اَسہِ چھُ سورُے مال یِتھ کٔنۍ نیٚبرٕ کَنۍ، اَسہِ کَرِ تَمام اَسہِ لگ بگ گوٚو یَتھ پٔتمہِ ہَفتہٕ پٮ۪ٹھ یَتھ یَنہٕ پٮ۪ٹھ روٗد لوٚگ تَنہٕ پٮ۪ٹھ گوٚو اَسہِ أپیٖل کَران مان ژٕ ہر کُنہِ گورمٮ۪نٛٹَس کہِ اَسہِ یَتھ دِیِو نظر کہِ یَتھ اَسہِ کۭتیاہ ڈینجرَس چھِ یَتھ. یہِ چھُ کَم سے کَم اَکھ محل چھُ أسۍ ییٚتہِ، یہِ چھُ لگ بگ وٕنکٮ۪نَس چھِ أسۍ یَتھ ریڈ زونَس منٛز وٕنکٮ۪نَس أسۍ یِوان ہٮ۪نہٕ. تُہۍ دِیِو سٲرسٕے یَتھ کُن نظر یَتھ کیٛاہ چھُ اَسہِ گوٚمُت. اَسہِ چھُنہٕ اَتہِ اَسہِ چھُنہٕ کانٛہہ اِمکانٕے کُنہِ جایہِ وٕنکٮ۪نَس نیرنُک. أسۍ چھِ مان ژٕ اَسہِ چھِ واریاہ پرٛابلِمٕز کہِ مال چھِ بیٚیہِ واریاہ واریاہ چیٖز چھِ أسۍ، عیال چھِ أسۍ بوٚڑ، أسۍ ہٮ۪کو نہٕ کُنی جایہِ گٔژھِتھ. اَسہِ اَتھ چھِ أسۍ کَران رُکویسٹ اَسہِ کٔرِو سا یَتھ ہیٚلٕپ. نِظام پورہ بَرنہٕ تہٕ یہِ گوٚو ییٚمہِ بٲرشہِ سۭتۍ آو اَسہِ گوٚو واریاہے لَٹہِ اَسہِ یہِ. اَسہِ کوٚر مُطالبہٕ موٗجوٗدٕ حکوٗمتَس ہر وقتہٕ یہِ کہِ یَتھ دیٖتو نظر، اَسہِ دیٖتو یہِ سَپوٹ تاکہِ اَسہِ گژھِ ہے نہٕ ڈیمیج کِہیٖنۍ. تہٕ تَتھ کُن وٕچھِتھ یَتھ وقتَس تانۍ کوٚر نہٕ کٲنٛسی اَتھ غور فِکِر، تہٕ ییٚمہِ سۭتۍ اَسہِ وٕنکٮ۪ن مکان پکانہٕ کُٹھار یِم سورُے مال مَویشی ہٮ۪تھ اِنسان ہٮ۪تھ وٕنکٮ۪ن أسۍ درہم برہم گٔے. اَسہِ چھُنہٕ کانٛہہ سہارا، أسۍ چھِ وٕنکٮ۪ن کیٛاہ چھِ وَنان سٮ۪ٹھاہ مُستحقَس منٛز، کیٛازِ وٕنکٮ۪نُک حالاتٕے چھِ تَمہِ قٕسمٕکۍ کہِ وٕنکٮ۪نُک یہِ ہسا تجارتی یہِ ہسا طٔریٖقات تہِ سورُے کینٛہہ چھُ ٹھپ. لِہٰذا پٲٹھۍ اَسہِ گوٚژھ یہِ ہسا موٗجوٗدٕ حکوٗمتَس چھِ اِلتِماس أسۍ کَران کہِ تِم دِتَن یَتھ منٛز دخل ہِش اَندٲزی ہِش کہِ ییٚتہِ اَسہِ وٕنکٮ۪ن بَچاونٕچ کوٗشِش.